اسلامُ علیکُم دوستو، اُمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ۔ وٕنۍکٮ۪س چھِ اَکھ وایرَل ویٖڈیو برونٛہہ کُن آمٕژ یُس زَن واریاہ تیزی سان وایرَل چَلان سوشَل میٖڈیاہَس پٮ۪ٹھ۔ یہِ چھُ آمُت ڈِسٹِرٛک بَڈگام پٮ۪ٹھ برونٛہہ کُن، یُس زَن اَکھ نَفَر چھِ پنٛنہِ زِندگی سۭتۍ گِنٛدان، یُس زَن أکِس کُلِس پٮ۪ٹھ چھِ کھوٚتمُت لیکِن تَمہِ پَتہٕ چھِ یہِ ہورٕ یور کَران۔ تۄہہِ تام واتناوو ویٖڈیو کِلِپ وٕچھنہٕ برونٛہہ چھِ بہٕ سٕنٛز اَکٲے رِکویسٹ، یہِ سٲنۍ چَنَل کٔرۍزیو سَبسکرٛایب۔ ؤلِو وٕچھو یہِ ویٖڈیو کِلِپ، اَمہِ پَتہٕ کَرو مٔزیٖد أسۍ کَتھ۔ دوستو، تۄہہِ آسیو وٕچھمٕژ یہِ ویٖڈیو کِلِپ، تُہُنٛد کیٛاہ وَنُن آسہِ أمِس مُتعلِق کوٚمٮ۪نٛٹ بۄکسَس منٛز ؤنۍزیو ضروٗر۔ مِلو أکِس نٔیِس ویٖڈیوَس منٛز۔ یِیِو أسۍ اِجازت، اللہ حافِظ۔